رضينا قسمة الجبار فينا، لنا علم وللجهال مال. رضينا قسمة الجبار فينا، لنا علم وللجهال مال. فإن المال يفنى عن قريب، وإن العلم باق لا يزال. فإن المال يفنى عن قريب، وإن العلم باق لا يزال. زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔